على الله العلي العظيم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. أفوض أمري إلى الله، أفوض أمري إلى الله، إن الله بصير بالعباد. فأعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. الحمد لله رب العالمين، بارئ الخلائق أجمعين. الصلاة والسلام، التحية والإكرام على سيدنا ونبينا وحبيبنا وطبيبنا وطبيب قلوبنا وشفيعنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد، أعني أبي القاسم المصطفى محمد. وعلى آله الأطيبين الأطهرين الأشرفين الأكرمين. ولعنة الله على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. كما قال الله تبارك وتعالى في القرآن الكريم في سورة الزمر: بسم الله الرحمن الرحيم. قل هل يستوي الذين يعلمون والذين لا يعلمون. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين. الحمد لله رب العالمين. اکھ صلوات سوٗزتو برٛونٛہہ محمد وآل۔ اولین فرصتس منٛز تمام بندگانِ خداین، یِم تہِ پروردگارِ عالم سٕنٛدۍ بندٕ چھِ، پروردگارِ عالم سٕنٛز بندگی اختیار کرن وٲلۍ چھِ، تمن تمام حضراتن، تۄہہِ پانس خصوصیت سان پننِس یتھ نابکار، لا علم، مختصر علم تھاون وٲلِس یتھ مادی جسمس، روحس پننہِ عقلہِ تقویٰ الہی اختیار کرنہٕ خٲطرٕ دعوت پیش کران کہ تقویٰ الہی کٔرِو اختیار۔ یہِ دُنیا چھُنہٕ باقٕے روزن وول کِہیٖنۍ، یتھ دُنیاہس منٛز چھنہٕ زندگی انسان سٕنٛز دوامی، قائمی، ابدی کِہیٖنۍ، بلکہ انسان چھُ یتھ دُنیاہس منٛز تِتھے پٲٹھۍ، یِتھ پٲٹھۍ آسمانس منٛز بادل چھِ آسان، ییٚمِچ مُدت بالکل مختصر تہٕ بالکل وقتی طور چھِ آسان، یِتھے پٲٹھۍ چھِ انسان سٕنٛز یہِ زندگی، یتھ منٛز مختصر مُدت چھِ آسان۔ یہِ دُنیا چھُ انسانس ترٛاوُن، اکھ چھُ ترٛاوان برٛونٛہہ پہن، بیٛاکھ چھُ ترٛاوان پتھ پہن۔ مگر تاریخس منٛز یا تاریخ انسانیتس منٛز از آدم تا این دم، یتھ دمس تانۍ آسہِ نہٕ تۄہہِ کانٛہہ سُہ انسانا وُچھمُت یُس نہٕ پروردگارِ عالمس سۭتۍ ملاقات گوٚو، یُس نہٕ پروردگارِ عالم سٕنٛدِ بارگاہہِ منٛز حٲضِر گوٚو۔ چاہے کٲنٛسہِ 50 ؤری کٔڑۍ، 1000 ؤری کٔڑۍ، 2000 ؤری کٔڑۍ، بہرحال یہِ دُنیا پیوس ترٛاوُن، ٲخرت پیوس بساوُن۔ اور یِتھے پٲٹھۍ چھُ اَسہِ تہِ ییٚمہِ دُنیا منٛز نیرُن، یَتھ دُنیاہَس منٛز چھُنہٕ دوام کِہیٖنۍ۔ یہِ دُنیا چھُ ختم، یَتھ دُنیاہَس منٛز چھِ زندگی ختم گژھن واجِنۍ۔ یہِ دُنیا چھُ پانہٕ حدوث، یہِ چھُ اختتام پذیٖر۔ لہذا بہتر انسان چھُ سُہ یُس یَتھ دُنیاہَس منٛز تقویٰ الہی اختیار کرِ۔ تقویٰ الہی کِتھ پٲٹھۍ گژھِ حٲصِل؟ سُہ گژھِ ییٚمہِ ساتہٕ انسان علم پرِ، کِنہٕ؟ ییٚمہِ ساتہٕ انسان پرِ، جٲہِلس چھُنہٕ تقویٰ الہی ہٮ۪کان حٲصِل امہِ موٗجوٗب گٔژھِتھ، تٔمِس چھُنہٕ پروردگارِ عالم سٕنٛدٮ۪ن تِم رحمات، کرامات، نعمات، یِم تِم پننٮ۪ن بندن پٮ۪ٹھ احسان فرمٲے، تِم چھِنہٕ تٔمِس یِوان سمجھ کِہیٖنۍ۔ سُہ چھُ واریاہن چیٖزن منٛز گژھان تذبذبُک شِکار۔ سُہ چھُ ونان، شاید چھُ یہِ میانہِ محنتُک پھل۔ مثلاً، واریاہ چھِ یہِ سونٛچان کہِ مےٚ ترٛوو زٔمیٖنَس منٛز بیول، یہِ بیول چھُس بہٕ پانَے کھالان اَمہِ منٛز، تِکیٛازِ مےٚ ترٛٲو کھاد اَتھ منٛز، مےٚ ترٛوو اَتھ منٛز مثلاً پاہ ترٛٲو مےٚ اَتھ منٛز، یا دیٖگر یِم اَتھ سۭتۍ لوازمات چھِ، یِم اَمِکۍ ذٔریعے کُمک چھِ، اَمیُک مدتُک ذٔریعہٕ چھُ، مےٚ ہسا ترٛٲے یِم، مے ہسا کھٲلۍ یِم۔ یہِ چھُ اصل انسان خداے تعالیٰ سٕنٛدِ معرفت نِش لا علم، ییٚمہِ کہِ وجہ سۭتۍ یہِ انسان چھُ غلط فہمی ہُنٛد شکار گژھان اور یہِ سونٛچان پننہِ جایہِ کہِ شاید چھُس بٕے یہِ کران۔ یہِ چھُ جہالتُک وجہ۔ اصل چھُ پروردگار عالم فرماوان کہ اگر تقوی الہی ژےٚ حٲصِل گژھی، سُہ گژھی ژےٚ معرفت خدا سۭتۍ۔ معرفت خدا گوٚو علم۔ علم گوٚو معرفت خدا۔ علم کیٛاہ گوٚو؟ علم گوٚو اگر انسان کُنہِ جہالتس منٛز چھُ، یا بہٕ ونہٕ الفاظ دیگر ونہٕ بہٕ یِتھ کٔنۍ کہ اگر انسان انہِ گٔٹۍ کوٹھرِ منٛز آسہِ، تٔمۍ سُنٛد ذہن چھُ تیار گژھان، تٔمۍ سُنٛد ذہن چھُ یہِ فٲصلہٕ کران، تٔمۍ سٕنٛز عقل چھِ یہِ فٲصلہٕ کران، تٔمۍ سُنٛد دِل چھُ یہِ فٲصلہٕ کران کہِ مےٚ چھُ ییٚمہِ انہِ گٔٹہِ کوٹھرِ منٛز نیرُن، مےٚ چھُ نوٗرس کُن گژھُن، تیٚلہِ ہٮ۪کہٕ بہٕ پنُن کاروبار چلٲوِتھ یا پننہِ زندگی ہٕنٛدۍ مصروٗفیات انجام دِتھ۔ ییٚلہِ بہٕ ییٚمہِ منٛز نیرٕ، عقل چھِ کران فٲصلہٕ کہِ یُس ژٕ جہالتس منٛز، انہِ گٔٹِس منٛز چھُکھ، ژےٚ چھی بہتر ییٚمہِ انہِ گۄڈِ کھۄتہٕ ژٕ نیر گاشس کُن، ژٕ نیر لایٹہِ کُن، ژٕ نیر نوٗرس کُن۔ من الظلمات الی النور، ظلمات منٛز نیر، نوٗرس منٛز گژھ داخل۔ یہِ چھُ انسان سُنٛد عقل ونان۔ لہذا یہِ تقوی الہی، الہی تقوی کیٛاہ گوٚو؟ تُہۍ چھِو مےٚ کُن متوجہ۔ یہِ الہی تقوی گوٚو یہِ کہ ییٚمہِ ساتہٕ پروردگار عالم سُنٛد یہِ بندٕ چھُ محتاج احسان، محتاج جزا، محتاج ثواب۔ یہِ ثواب، یہِ جزا، یہِ انعام تہٕ اکرام کِتھ پٲٹھۍ گژھِ أمِس انسانس حٲصِل؟ امہِ خٲطرٕ چھُ ضروٗری کہِ تِم راز چھِ زانٕنۍ۔ تُہۍ چھِو مےٚ کُن متوجہ؟ تِم راز چھِ انسانس زانٕنۍ، یِمو راز کیو سببو أمِس رضایہِ خدا حٲصِل گژھِ۔ رضایہِ خدا ییٚمہِ ساتہٕ أمِس حٲصِل گژھِ، أمِس میلہِ أمۍ سٕنٛدِ عملہِ جزا، انعام، اکرام۔ اچھا، تُہنٛدِس یتھ پُرذوق مجمس منٛز چھُس بہٕ یہِ کتھ یژھان عرض کرُن کہِ أسۍ چھِ ونان اکثر فشارِ قبر، مثلاً فشارِ قبر چھِ اکثر ونان أسۍ سٲری، فشارِ قبر ہسا گوٚو ییٚمہِ ساتہٕ میت چھِنہٕ أسۍ ترٛاوان قبرِ منٛز، پتہٕ چھِ لبہٕ ژور یِوان چارنہٕ، تِم ہسا چھِ تٔمِس کڑان نمو کِنۍ رتھ، تٔمِس ہسا چھُ بناوان سُہ بالکل پسلی وسلی ایک، مطلب، متحد کران، چکنا چور کران۔ أمِس چھُ یہِ بالکل ترٛاوان چوٗر چوٗر کٔرِتھ، یہِ ہسا گوٚو فشارِ قبر۔ نہ، فشارِ قبر شاید أسۍ غلط سمجھمُت۔ فشارِ قبرُک معنی گوٚو نہٕ یہِ کہِ قبر چھِ ژورو طرفو یِوان، سُہ چھُ أمِس چمٹان، پتہٕ چھُ أمِس کڑان سُہ حرام حرِص کیٛاہ تام یہِ آسہِ، یہِ چھُ أمِس کڑان۔ نہ، یہِ چھُنہٕ اصلی فشارِ قبر۔ فشارِ قبرُک معنی گوٚو کہِ انسان ییٚلہِ ییٚتہِ یتھ دُنیاہس منٛز گُنہن منٛز، دُنیاہس پتہٕ پتہٕ، مالس پتہٕ پتہٕ، دولتس پتہٕ پتہٕ، خواہشاتن پتہٕ پتہٕ، بے جا خواہشات پوٗرٕ کرنس پتہٕ پتہٕ پکہِ، یہِ چھُ أمِس اکھ ذہنی ٹارچر بنان۔ ییٚمہِ ساتہٕ انسان خدا نہ کردہ کُنہِ ساتہٕ غلطس منٛز ملوث چھُ گژھان، پتہٕ سُہ پکان، مثلاً تٔمِس چھُ ذہنس منٛز بنان، وٕنکیٚن کِس یتھ دورس منٛز ونو کہِ اکھ یہِ موبایل چھُ یوٗز کران، پتہٕ چھُ تٔمِس بنان ذہنس منٛز کہِ بہٕ گژھٕ بار بار کانٛہہ چیٖز سُہ وٕچھُن یُس فحش آسہِ۔ امہِ سۭتۍ چھُ أمِس دِلس میلان سکوٗن، یہِ فحشیات وٕچھنہٕ سۭتۍ۔ یا مثلاً بیٛاکھ چیٖز کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز، انسان چھُ یتھ دُنیاہس منٛز گژھان کانٛہہ یوٗت غرق، سُہ چھُ صرف تہٕ صرف مال، صرف تہٕ صرف مال، قتل گٔژھِنۍ مال گژھِ حٲصِل گژھُن، نیٚچوٗ رٲیِن مال گژھِ حٲصِل گژھُن، خاندارِنۍ رٲیِن مال گژھِ حٲصِل گژھُن، بیٚنہِ رٲیِن مال گژھِ حٲصِل گژھُن، موج رٲیِن مال گژھِ حٲصِل گژھُن، مول رٲیِن مال گژھِ حٲصِل گژھُن، بس تہٕ بس مال، بس تہٕ بس مال۔ کُنہِ پٲٹھۍ گژھِ مال جمع گژھُن۔ یُس یہِ انسان چھُ، أمِس چھُ اکھ ذہن بنیومُت، یہِ چھُ گوٚمُت سُہ وایلنٹ انسان، یہِ چھُ پرٛٮ۪تھ وقتہٕ آسان سونٛچان کہِ بہٕ کِتھ پٲٹھۍ بنہٕ بوٚڑ بارٕ اکھ، مطلب، دولت مند، چھُنہٕ حظ؟ یہِ چھُ أتھۍ منٛز گژھان مُلوث۔ ییٚمہِ ساتہٕ یہِ ییٚمہِ دُنیا چھُ نیران، گۄڈٕنِچہِ رٲژ پٮ۪ٹھ چھُ أمِس اکھ عذاب گژھان نٲزِل، یتھ أسۍ فشارِ قبر چھِ ونان۔ یہِ فشار کیٛاہ گوٚو؟ أمِس چھُ صرف پریشٲنی، صرف پریشٲنی یتھ قبرِ منٛز۔ یہِ چھُ دپان، مال تہِ پیوٚو تٔتی، اولاد تہِ پیوٚو تٔتی، طاقت تہِ پیوٚو تٔتی۔ ہاے، مےٚ اوس فلٲنۍ چیٖز اوٚنمُت، سُہ تہِ پیوٚم تٔتی۔ اچھا، مےٚ اوس فلٲنۍ مکان بنوومُت، یہِ تہِ پیوٚو تٔتی۔ اچھا، مےٚ اوس فلٲنۍ جایہِ زٔمیٖن جایداد ہیوٚتمُت، یہِ تہِ پیوٚو تٔتی۔ ہاے، بہٕ کیٛاہ ہٮ۪تھ آس یور؟ چھُنہ؟ یہِ چھُ پریشان حال۔ یہِ چھُ بے قصد پریشان آسان۔ یہِ چھُ آسان اتھ قبرِ اکہِ اندٕ تھپھ دِوان، بیٚکہِ اندٕ تہِ چھُ اتھ تھپھ دِوان۔ اکہِ اندٕ تہِ آسان پان ماران، کاش، بہٕ مےٚ ترٛاوَن ہا ییٚمہِ قبرِ منٛزٕ یَلہٕ۔ أمِس چھُ سُہ یا یہِ أمۍ کوٚرمُت چھُ دُنیاہَس منٛز، أمِس چھُ یِہوٚے فِشار لگان اَتھ قبرِ منٛز۔ یعنی أمِس چھُ یہِ پریشٲنی تیٖژ ستاوان، گویا کہِ أمِس چھُ یہِ ماجہِ ہُنٛد شیٖر تام واپس کڑان جسمہٕ منٛز یہِ پریشٲنی۔ اَتھ چھِ وَنان فِشارِ قبر۔ بڑٕ غور سان گژھِ بوزُن۔ انسان چھُ مطلب بڑٕ فلسفیانہ انداز منٛز، أسۍ چھِ ونان اکثر فشارِ قبر ہسا گوٚو قبر چھِ چیران، قبر چھَنہٕ چیران، پنٕنۍ اعمال چھِ تیٖتۍ چیران انسانس کہِ أمِس چھُ اتہِ اتھ قبرِ منٛز تِتھ پٲٹھۍ عذابِ شدید باسان پانس۔ یہِ چھُ آسان ہمہ وقت سونٛچان، ہاے کاش مےٚ ترٛاوہن یَلہٕ، مےٚ پیوٚو سورُے دُنیاہسٕے منٛز۔ لہذا ییٚمۍ انسانن معرفت خدا حٲصِل کوٚر، علم حٲصِل کوٚر، ییٚمۍ انسانن معرفت خدایہِ خٲطرٕ وسٲیِل اختیار کٔرۍ، سُہ انسان چھُ یتھ دُنیاہس منٛز لِوجہ اللہ پرٛٮ۪تھ کانٛہہ چیٖز گُزاران۔ اگر بتہٕ کھیٚیہِ، مثلاً، اکثر چھِ یِوان، دپان چھِ، واریاہ لوٗکھ، بلکہِ اکثریت چھِ لُکن ہٕنٛز سۄ، یُس بتہٕ باپتھ چھِ روزان زِندٕ۔ سٲری چھِ ونان یی، چھِنہ؟ تُہۍ چھِو بوزان یہِ؟ تُہۍ چھِو متوجہ؟ سٲری لوٗکھ کیٛاہ چھِ ونان؟ دپان چھِ، اگر نہٕ یٔڈ آسہِ بتہٕ، أسۍ کتہِ کرو؟ کیٛازِ یی چھِ ونان سٲری، اگر نہٕ کھٮ۪ن آسہِ کھیوٚن، تیٚلہِ کُس کرِ؟ ماہِ رمضان المبارک دوران سٲری چھِ آسان اکھ أکِس وٕچھان دول۔ وجہ کیٛاہ چھُ؟ یِمن چھُ آسان پتہ، یا اَسہِ نہٕ کھیوٚنُے کینٛہہ تہٕ وقت پٮ۪ٹھ چھِ پریشٲنی ہیٚنۍ۔ أمِس پننِس اولادس سۭتۍ سیوٚد کتھ کران، پننہِ بیٚنہِ سۭتۍ، پننہِ خاندارنہِ سۭتۍ تہِ کتھ کران۔ گویا کہِ یُس ماہِ رمضان المبارک أمِس اخلاقُک اکھ بوٚڑ بارٕ سمندر ہٮ۪تھ برونٛٹھ کُن آیاو، یہِ چھُ اتھ منٛز بے انتہا بے اخلاق تہٕ بد اخلاق بنان۔ وجہ کیٛاہ چھُ؟ یہِ کیٛاہ وجہ چھُ؟ یہِ چھُ، أمِس چھُنہٕ اصلی پتہٕے کہِ خدایہِ تعالیٰ سُنٛد معرفتُک رزق ییٚمہِ ساتہٕ انسانس حٲصِل چھُ گژھان، پتہٕ چھُ سُہ کران یہِ کھٮ۪ن چٮ۪ن امہِ موٗجوٗب استعمال، تاکہِ مےٚ گژھِ زندگی ہُنٛد رشتہٕ روزُن باقٕے، کہِ بہٕ کرٕ پننِس خدایہِ تعالیٰ سٕنٛز عبادت۔ اصلی چھُ کھٮ۪نُک مقصد یی، دولتُک مقصد چھُ یی کہِ مےٚ گوٚژھ کُنہِ پٲٹھۍ کانٛہہ چیٖز حٲصِل گژھُن، بہٕ کرٕ ہا در راہِ خدا امہِ منٛزٕ انفاق، بہٕ بنہٕ ہا بہتریٖن منقسم، بہٕ آسہٕ ہا پانس تیُتُے کھٮ۪وان یُس مےٚ خدایہِ تعالیٰ سۭتۍ رشتۂ عبادت باقٕے تھاوِ، باقٕے آسہٕ ہا بہٕ سورُے در راہِ خدا دِوان۔ بس یِم چھِ أمِس معرفتٕکۍ خزانہٕ گژھان یَلہٕ۔ یہِ چھُ أمِس تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ أمِس علم معرفت پروردگار عالم عطا کرِ اور پانہٕ کرِ کوٗشش یتھ دُنیاہس منٛز حصول علم حٲصِل کرنس منٛز۔ توے چھُ فرماوان ائمہ معصومین علیہم الصلوۃ والسلام کہ اگر تۄہہِ تقوی الہی اختیار چھُ کرُن، تیٚلہِ کٔرِو علم حٲصِل۔ علم نہٕ، سُہ علم نہٕ ییٚمہِ سۭتۍ سُہ دُنیا پریشان کران، سُہ علم کر حٲصِل ییٚمہِ سۭتۍ پروردگار عالم سٕنٛز رضا ژےٚ حٲصِل گژھی۔ کُنہِ تہِ کارس منٛز، زمیٖندٲری کر، لِوجہ اللہ، امہِ موٗجوٗب کہِ مےٚ چھُ پانہٕ پروردگار عالمن اکھ ذمہ دٲری ترٲومٕژ، یِمن کر کفالت، اگر امہِ کھۄتہٕ زیادٕ چھُ، فوراً کر سُہ خُمسس منٛز تبدیٖل، سُہ ترٛاو در راہِ خدا۔ فوراً اگر ژےٚ زیادٕ مالٕچ حالت باسے، تُل ترٛاو در راہِ خدا زکوٰۃ کِس صوٗرتس منٛز۔ اگر زیادٕ پہن گٔے امہِ کھۄتہٕ زیادٕ مال، نیر در راہِ خدا یہِ خانہ کعبُک حج کٔرِتھ۔ اگر امہِ کھۄتہٕ زیادٕ چھی، نیر کر غریٖب و غرباتن مدد، نیر کر مفلوک حالن مدد۔ یہِ چھُ ہیٚچھناوان علم، یعنی معرفت خدوک علم ییٚمہِ ساتہٕ انسانس حٲصِل گژھان چھُ۔ اگر نہٕ انسانس علم حٲصِل گژھِ، یہِ چھُ نیران پننہِ اندازٕ نیکی کرنہٕ خٲطرٕ، مگر أمِس چھِ گژھان بدی۔ مثلاً، یہِ چھُ بدی سمجھان نیکی، نیکی چھُ سمجھان بدی۔ وجہ کیٛاہ چھُ؟ أمِس چھُنہٕ اصلی معرفت حٲصِل کِہیٖنۍ، یعنی خداے تعالیٰ سٕنٛدِ رضوُک علم چھُنہٕ أمِس حٲصِل گژھان کِہیٖنۍ۔ لہذا میانیو عزیزو، اگر معرفت، اگر تقوی الہی اختیار چھُو کرُن، تیٚلہِ کٔرِو علم حٲصِل۔ میٲنۍ جوان چھِ ییٚتٮ۪تھ موجود، میٲنۍ لۄکٕٹۍ بچہِ چھِ موجود ییٚتٮ۪تھ، میٲنۍ جوان، میٲنۍ ہمسن تہٕ میٲنۍ بزرگ چھِ ییٚتٮ۪تھ موجود۔ پنٕنۍ اولاد کٔرِوکھ آمادٕ علم حٲصِل کرنہٕ خٲطرٕ۔ یِم مہٕ تھٲیِوکھ جٲہِل کِہیٖنۍ۔ الجہل اصل کل شر۔ اگر دُنیاہس منٛز سورُے شر چھُو تۄہہِ وٕچھُن، سُہ چھُ جہالتُک وجہ۔ اگر نہٕ جہالت آسہِ، شر گژھن نہٕ پٲدٕ کِہیٖنۍ۔ یُس یہِ وٕنکیٚنس بدکار ٹرمپ چھُ کران، ہر سُہ حملے حملہٕ، یہِ کیٛاہ چھُ؟ یہِ چھُ جہالت، یہِ چھُنہٕ علم کِہیٖنۍ۔ اگر یہِ علم آسہِ، تیٚلہِ چھُ یِہوٚے روحِ خدا، یِہوٚے امرِ خدا اَمہِ سۭتۍ جسمس منٛز تہِ، یِہوٚے امرِ خدا چھُ فلسطین کِس غزہ کِس تٔمِس معصوم بچہٕ سٕنٛدِس جسمس منٛز تہِ۔ تیٚلہِ کرِ نہٕ یہِ غٲرس پٮ۪ٹھ حملہٕ کِہیٖنۍ، حتیٰ کہ امیر المومنین علیہ الصلوۃ والسلام سوٗزتو تُہۍ انشاءاللہ۔ امیر المومنین حضرت علی بن ابی طالب علیہ الصلوۃ والسلام فرماوان، اگر امیر المومنین علیہ الصلوۃ والسلامس برونٛٹھ کنہِ آفتاب تہٕ ماہتاب، یہِ آفتاب تہٕ ماہتابٕچ مثال کیٛازِ دِژ؟ یا چھُ دُنیا آفتاب، نتہٕ چھُ زوٗن تہٕ آفتاب، یا زوٗن تہٕ سورج، یِم زٕ چیٖز چھُ دُنیا۔ اگر یہِ غٲب گژھِ، سورُے دُنیا چھُنہٕ وجوٗدس منٛز کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ پتہٕ چھنہٕ زندگی، پتہٕ چھِ جہالت، پتہٕ چھِ اندھیرا، پتہٕ چھِ گُپ اندھیرا، پتہٕ چھُنہٕ انسان سٕنٛز زندگی کِہیٖنۍ۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، اگر دُنیاہُک سورُے مال و متاع، یہِ کینٛژھا دُنیاہس منٛز چھُ، آفتاب تہٕ ماہتاب انن تھاون مےٚ برونٛٹھ کنہِ، دپن، یا علی، أکِس ریٚیہِ ہٕنٛدِ چاٹہِ منٛز نِتہٕ دانہٕ چھیٖنِتھ۔ علی علیہ الصلوۃ والسلام دی سٲرسٕے لتھ، مگر یہِ کرِ نہٕ گوار کہِ کٲنٛسہِ ہُنٛد اکھ دانہٕ نی کٲنٛسہِ ٲسہٕ منٛز چھیٖنِتھ کِہیٖنۍ۔ وۄنۍ کٔرِو تُہۍ انداز دُنیاہس منٛز پنٕنۍ، ترٛٲیِو پانس پٮ۪ٹھ نظر۔ وۄنۍ ٹرمپ گوٚو سُہ بدکار، تٔمۍ سٕنٛز چھَنہٕ اَسہِ کَتھٕے کَرٕنۍ۔ پننٮ۪نٕے اہل و عیالس پٮ۪ٹھ ترٛٲیِو، پننہِ بیٚنہِ چھو یِوان حصس، ییٚمِس جناب رسول خدا صلی اللہ علیہ وسلم تھوٚو حصہٕ۔ تٔمۍ تھوٚو نا حصہٕ تٔمی۔ شریعت کِتھ پٲٹھۍ ووت اَسہِ تام؟ شریعت ووت اَسہِ تام بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمی دیُت نَے ژےٚ حق کہِ ہُمِس بٲیِس، زِٹھِس بٲیِس تہِ سُے حق۔ مُمکِن چھُ تٔمِس اوس یہِ طاقت، خداے تعالیٰ سٕنٛز وحی ہیٚکہِ یِتھ، زِٹھِس تھاوو زیادَے پَہَن، یُس دوٚیِم آسہِ تٔمِس تھاوو تَمہِ نِش کَم، یُس ترٛیٚیِم آسہِ تٔمِس تھاوو تَمہِ نِش کَم، یُس ژوٗرِم آسہِ تٔمِس تھاوو، تِکیٛازِ بٔڑِس چھِ زیادَے پَہَن ذِمہٕ دٲری، بیٚکِس چھِ تَمہِ کھۄتہٕ زیادٕ ذِمہٕ دٲری، تَمہِ کھۄتہٕ کَمٕے پَہَن ذِمہٕ دٲری، لہذا حصہٕ تہِ کَرون ڈِوایڈ۔ یہِ چھُ مطلب عقلِ اِنسان وَنان۔ تیٚلہِ کَرہاو یِتھَے پٲٹھۍ ڈِوایڈ اینڈ روٗلٕز کَرہاو أسۍ پنٛنِس حصَس منٛز تہِ یِتھَے پٲٹھۍ اِمپلِمٮ۪نٛٹ۔ مگر جناب رسول خدا صلی اللہ علیہ وسلم فرمو، اگر راتھ زٲژِ بوے اور ژٕ چھُکھ پانہٕ 50 وُہُر، ژےٚ تہِ چھُے سُے حق اتھ دولتس منٛز، چٲنِس بٲیِس تہِ چھُ اتھ دولتس منٛز سُے حق۔ چھا فرق چھا حض کینٛہہ؟ لۄکچہِ اگر کانٛہہ دۄن دۄہن ہُنٛد آسہِ زامُت، سٲری آسن اِکوَٹ۔ بوٚڑ بوے چھا حض تھاوان حق وننس کہِ مےٚ واتہِ زیادٕ پہن، ہُمِس واتہِ کم؟ چھا حض؟ یا گژھِ الگ آسُن گۄڈے زامُت، کِنہٕ حض؟ تیٚلہِ ہیٚکہِ یہِ سوال تُلِتھ۔ اور بیٚیہِ مٲلۍ سٕنٛز پراپرٹی ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ اگر چانہِ خٲطرٕ بٔڑِ پٮ۪ٹھ لۄکٹِس تام تھوٚو أمۍ پیغمبر اسلامن اکھ روٗل مقرر کٔرِتھ، اکھ قانوٗن مقرر کٔرِتھ کہِ تۄہہِ چھُو حصہٕ بحصے برابر۔ امہِ پتہٕ ووٚن پانے، فرمووُن، خداے تعالیٰ سٕنٛز وحی چھےٚ کہِ یۄس تۄہہِ بیٚنہِ چھو، زٕ بیٚنہِ سمنو تۄہہِ مقابلس منٛز اکھ بوے، کِنہٕ حض؟ یا مثلاً اکھ بیٚنہِ چھو بٔڑِس بٲے سٕنٛدِس حصس، سُہ چھُو تٔمِس حقِ خدا۔ ؤنِو حض، یِہوٚے بیٚنہِ ییٚمہِ ساتہٕ یِوان چھِ، ہتہٕ بٔدۍ طریٖقہٕ چھِ کران، ژٕ کَمہِ سۭتۍ گژھکھ رٲضی؟ مثلاً گۄڈٕنیتھ چھُ اکھ ساروی کھۄتہٕ کم عقل جواب یِوان دِنہٕ، وَن حظ، ژٕ کَمہِ سۭتۍ گژھکھ رٲضی؟ بہٕ کرناوَتھ حج، بہٕ کرناوَتھ زیارت، ژٕ گژھکھا تَمہِ سۭتۍ رٲضی؟ ہاں؟ اچھا، بہٕ دِمے رۄپیَس 2 لَچھ، ژٕ گژھکھا تَمہِ سۭتۍ رٲضی؟ اَدٕ ژٕ کیٛازِ چھُکھ نہٕ أمِس وَنان، أسۍ اَنو پراپرٹی پَنٕنۍ برونٛٹھ کُن، اَتھ پراپرٹی منٛز یُس ژےٚ پَنُن حق چھی، سُہ نہِ ژٕ گۄڈٕ، سُہ پَنُن حصہٕ نہِ ژٕ گۄڈٕ۔ ژےٚ 10 رۄپیہِ چھِ یا ژےٚ 1000 رۄپیہِ چھِ یا، سُہ تُل ژٕ، سُہ نہِ۔ اَمہِ پَتہٕ چھُس بہٕ یَژھان ژٕ کرناوَتھ بہٕ حج۔ یہِ گٔیہِ صلہ رحمی۔ اَتھ چھِ وَنان قرابت دٲری ہُنٛد تعلق تہٕ اَمیُک شان نِباوٕنۍ۔ یہِ چھُ تیٚلہِ، ییٚلہِ اِنسان معرفت خدا آسہِ تھاوان۔ اگر معرفت خدا آسہِ نہٕ، تیٚلہِ چھُ سورُے اِنسان انجام دِوان اور سُہ چھُ نیکی کرنہٕ بجایہِ بدی کُن گژھان۔ لہذا أزیُک یُس موضوع اوس میون خصوٗصیت سان، سُہ اوس یِہوٚے کہِ پنٕنۍ بچہِ کٔرِوکھ آمادٕ علم حٲصِل کرنہٕ خٲطرٕ، خاص طور علم عرفان، علم رضائے خدا، یتھ منٛز خدائے تعالیٰ رٲضی گژھِ، یتھ منٛز خدائے تعالیٰ اسہِ رٲضی گژھِ، خدائے تعالیٰ گژھِ اسہِ سانہِ خٲطرٕ کرِ بنہِ شفیق، تتہِ اسہِ کرِ محمد و آل محمد ہُنٛد شفاعت نصیب تتہِ۔ علمس چھُ بجر یہِ کہِ اگر علم آسہِ نہٕ کِہیٖنۍ، یزید سٕنٛدِس دربارس منٛز کھوٚت اکھ مقرر، یعنی خطیب، خطیب اوس بوٚڑ بارٕ، دَپان ٲسۍ خطیب چھُ، مگر خطیب اوس نہٕ۔